یہِ نَے لَگہِ ہا بَتہٕ تالے آسہِ ہاو۔ نَتہٕ گژھِ ہا رُہنَس ڈاکھ، ڈاکھ گژھِ ہا اَتھ رُہنَس۔ واے، محنتہٕ سان ژوٚٹ دِوان دِوان اوسُم کمبر گژھان ہوٚل۔ کیٛاہ گوٚوم یَتھ پانَس؟ لاسٹَس روٗز نہٕ وۄنۍ اَتھ رُہنَس رٮ۪ٹھٕے۔ بِذٲتی ووٚونَس ساروٕے غلبہٕ۔ یِمَن باسیو پَرُس کھٔتۍ گَرٕ وٲلۍ یِمَن رُہُن اوس، یِہُس کھسو أسۍ تہِ۔ مگر یِمَن ما پَتہ یِہُس گژھِ رُہنَس قہرٕے۔ واے، کَم چھےٚ مےٚ تیلان۔ دۄہ کٮ۪ن ژۄن پَہرَن ما چھُ مےٚ نِندٕر یِوان، نِندٕر ما چھُ مےٚ یِوان؟ پھیران کوٗتاہ چھُ مےٚ، کمبر گوٚو مےٚ ہوٚل ژوٚٹ دِوان دِوان۔ مِنٹہٕ پتہٕ مِنٹہٕ ٲسٕس گژھان وارِ منٛز، دَپان ٲسٕس، نظر دِم نظر، خبر رُہنَس ما چھُم کینٛہہ گوٚمُت، رُہن چھُ ما ٹھیٖکھٕے؟ مگر لاسٹَس روٗز نہٕ اَتھ رٮ۪ٹھٕے، دَپان اورٕ چھُنہٕ ہٮ۪وان تہِ کِہیٖنۍ۔ تۄہہِ مہٕ ہےٚ ژٕ ساجہ ٹٮ۪نشن، ژےٚ ہاے دِمہوے پنٕنۍ پونٛسہٕ أنِتھ کُنہِ ساتہٕ تہِ۔ مہٕ بر ژٕ غم، زیادٕ ہاے چھکھ پتہٕ نِوان میادس پٮ۪ٹھ۔ خدایے کرِ سورُے سہل، تھایہِ ژٕ نظر بیٚیہِ 5-6 دۄہۍ کیٛاہ گژھن اتھ ریٹہٕ۔ تھپہٕ ہاے کرن رُہنس تھپہٕ، ادٕ چھِنہٕ از دِوان کٲنٛسہِ۔ انہِ ژٕ ہاے وٕزِ بیٚیہِ 5 دۄہے، تھٲیزِ ژٕ نظر۔ ییٚلہِ نہٕ تھپہ لوٗٹی رُہنس کٔرٕکھ، تیٚلہِ ؤنۍزٮ۪م نہٕ ژےٚ چھُے ناو غنی۔ ژٕ ہاے چھکھ زیادٕ تمبلان۔ چٲنۍ محنتَے کھسہِ انشاءاللہ بوٚٹھ، کھسہِ ہاے بوٚٹھ۔ اصلی چھُ پھیران انسانس یِمنٕے زنانن ہُنٛد۔ یِمن چھِ آسان اتھ رُہنس پٮ۪ٹھ نظر، دپان رُہنہٕ پونٛسہٕ یِن، أسۍ انو ہُہ چیٖز تہٕ یہِ چیٖز، پِستٲنۍ چیٖز انو۔ ادٕ ییٚلہِ نہٕ وۄنۍ رُہنس تہِ روٗز ریٹھٕے، یِمن بِچارٮ۪ن نہ پنٕنۍ محنت کُنہِ، نہ پنٕنۍ مٔزوٗرۍ، نہ کینٛہہ، کِہیٖنۍ نہٕ، بٔلۍ محنتٕے ہوت گژھان۔ وۄنۍ ہے خۄداے کرِ حظ پننُے کینٛہہ سیا نہ، ریٹ گژھِ حظ۔ ہتو غنیہ، یہِ ہا اوسُے لگیو بلا، یُس سُہ رُہُن چھُنہ ہٮ۪وان، سُہ فاروقُن نیٚچو، سُے اوس آمُت، دوٚپُن، "رُہُن ما چھُو کینٛہہ؟" مےٚ دوٚپُس، "ہتو رُہُن ہے چھُ، ریٹھا کیٛاہ چھُ؟" دوٚپُن، "ہتے موجہِ، ریٹ چھَنہٕ یِہُس کِہیٖنۍ۔ وۄنۍ چانہِ موٗجوٗب کرو اورٕ یورٕ، ژےٚ دِمہوے رۄپیہِ 53"، دوٚپُن، "دِمہوے ژےٚ کِلوَس۔" تَمے کھٔژ بَڑٕ شرارت۔ بیٚیہِ تٔمِس ججٲر چِلِم ہٮ۪تھ درٛوڑییَس۔ مےٚ دوٚپُس، "یُتھ نہٕ بیٚیہِ دُبارٕ یِژھ کَتھ گژھی میٛانٮ۪ن کَنَن، یُتھ نہٕ یُکنَتھ دِکھ نظر بہٕ لایے۔" تٔمِس ییٚلہِ حالٕے گٔے 2 رٮ۪تھ، تٔمِس باسیو، یِم دِن مےٚ 2 رٮ۪تھ مُفتٕے۔ مگر تٔمِس ما پَتہ بہٕ چھَس بٕتھِ ساجہِ۔ ساجَن چھُنہٕ کٕمَن کٕمَن مونمُت تہٕ وۄنۍ کَتہِ مانہٕ ہا بہٕ تٔمِس؟ اَدٕ لَگہِ، آیاوٕے سُہ نِیہِ مُفتٕے۔ نہ مےٚ قہر گٔیاو، مےٚ ہاٹَس آیاو یِہوٚے شاٹ ہیوٗ۔ مےٚ دوٚپ، اگر أمۍ یوٚتُے دیُت، یَتھ کیٛاہ؟ تام ناے کٔرۍزِ بیکلٲزی ساجہ، بیکلٲزی ناے کٔرۍزِ، یُتھ نَے تام رُہُن ژھٕنٮ۪کھ کٕنِتھ۔ یُتھ نَے تامَتھ بیکلٲزی کَرٮ۪کھ، ژےٚ ہاے پَشتایَکھ پَتہٕ مگر وقت گٔژھِتھ۔ یُتھ نَے رۄپیَن 10 گژھٮ۪کھ خۄش، دَپٮ۪کھ مےٚ یِن وٕنکٮ۪ن پونٛسہٕ زٕ، ناے لَگے تَتھ، ناے گٔژھۍ زِ خۄش ساجہ۔ 5-6 دۄہَن کٔرۍزِ وٕنہِ صبر۔ ہوٚتہِ چھُ یِہُس رُہُن غلبہٕ ژےٚ۔ بیٚیہِ ہاے کٔرۍزِ 5-6 دۄہَن صبر نہ۔ یُتھ نَے تَمبلٮ۪کھ، تھاے ژٕ نظر، اَتھ ہاے گژھِ اِنشاءاللہ تہٕ اِنشاءاللہ اَصٕل ریٹ۔ جمشید صٲب تہِ ہاے اوس وَنان، دَپان اوس، رُہنَس ہُرِ، مگر کینٛہہ وقت گٔژھِتھ۔ یِمَن ہاے چھےٚ کیٛاہ تام دٔلیٖل گٔمٕژ رُہنَس، اَمے موٗجوٗب ہاے گٔیے ریٹ ڈاوُن۔ مہٕ ہےٚ ژٕ ٹٮ۪نشَن، یُتھ نَے تَمبلٮ۪کھ، یُتھ نَے اَکھ تہِ وَنہِ یوٗت دِ تہٕ بیٛاکھ تہِ دَپٮ۪س، ؤلِو نِیِو۔ کانٛہہ دِیی ژےٚ 50، بیٛاکھ دَپی، بہٕ دِمَے 60 رۄپیہِ تہٕ وَلہٕ دِ یوٗت، ناے لَگہِ۔ یِژھ غلطی ناے کٔرۍزِ۔ اَڑاے، تٔمۍ سٕے نیٚچوۍ سٕنٛز دٕرٕے گژھِ یَتھ ریٹ۔ ہَتو غنیہ، بہٕ ہا ژھُن چھٔکِتھ مگر کٲنٛسہِ دِمہٕ نہٕ۔ چھٔکِتھ ژھُن اگر یِہوٚے ریٹ روزتھ، بہٕ ہا ژھُن یَپٲرۍ سٲرسٕے چھٔکِتھ۔ کۄلہِ ہا ژھٕنن بہٕ سورُے رُہُن مگر کٕنن نہٕ کینٛہہ۔ نوٚوٕے گوٚو اَسہِ کٔشیٖرِ ہِنٛدٮ۪ن پٮ۪ٹھ تاوَن۔ اِنسانَس آسان 5-6 رٮ۪تَن نظر، اِنسان دَپان وۄنۍ ؤری کِس ؤرِیَس کَران اِنسان محنت، دَپان وۄنۍ یِن رۄپیہِ 10، رۄپیہِ ووت رُہنَس۔ یِہُس کَریٛاو أتھۍ غلبہٕ تہِ، غلبہٕ ہاو کَریٛاو یِہُس رُہُن۔ مےٚ دوٚپ برونٛٹھ کُن رَٹو رۄپیہِ 10 علاوٕے۔ اَدٕ لَگہِ ہا بَلاے۔ اَتھ کوٚرُکھ رُہنَس ڈاکھٕے۔ ہاے میٛانہِ خۄداے، تہٕ یَتھ چیٖزَس بہٕ سَزٕ لَگہِ، تَتھ کَتہِ چھُ زانٛہہ کینٛہہ بَنان؟ یِہُس کَریٛاو رُہُن غلبہٕ۔ مےٚ اوس لَگہِ ہا بَلاے ضروٗرت پونٛسہٕ نہ۔ مےٚ دوٚپ بہٕ اَنہٕ چیٖز زٕ ترٛےٚ، فرٛج اَنہٕ ہا، واشِنٛگ مِشیٖن اَنہٕ ہا۔ مےٚ دوٚپ سہوٗلیت آسہِ ہَم گژھان۔ اَدٕ اَتھ گٔے نہٕ۔ ساجہ، نَے دوٚپُے نا مہ ہےٚ ٹٮ۪نشَن، ژٕ کیٛازِ پَتہٕ ؤلۍ تہٕ ؤلۍ دَپان ریٹھٕے گٔے نہٕ، ریٹھٕے گٔے نہٕ؟ اَہَن، یہِ چھِ سارنٕے پَتہ ریٹھٕے گٔے نہٕ۔ نَے کر تامَتھ صبر، زَن نَے چھُے صبرٕے۔ اَہَن، زَن چھَکھ کَران پیش تہٕ ہوونی کَتھ کُن ژےٚ نَے۔ مہ ہےٚ ٹٮ۪نشَن، وَلَے خۄدایے کَرِ سہلٕے۔ اَتھَے گژھِ اَصٕل ریٹ، یِتنَے کٕنِتھ ژھٕنٮ۪کھ تام، یِتنَے دَپٮ۪کھ غنی چھُ آسان ہُکنَتھ یُکنَتھ، بہٕ ژھٕنہٕ یَپٲرۍ رُہُن کٕنِتھ تہٕ مۄکلیو ٹٮ۪نشَن۔ بہٕ رَٹَکھ سٲری پونٛسہٕ پانسٕے، ژٕ رَٹھ پونٛسہٕ پانسٕے، مگر تامَتھ کٕنزِ نہٕ کینٛہہ۔ بہٕ کَرٕ أکِس دۄن سۭتۍ کَتھ، مےٚ تہِ چھِ رِشتہٕ دٲری منٛز تہِ چھِ ہٮ۪وان، یِتھ پٲٹھۍ تہِ کَرٕ بہٕ معلوٗم، بہٕ وٕچھِ نا کیٛاہ ریٹھا چھِ گٔمٕژ تہٕ تیٚلہِ وَنَے ژےٚ بہٕ۔ تامَتھ کٔرۍزِ نہٕ پیش تٲبی کینٛہہ۔ نیر، تار پانَس کِچنَس منٛزٕے۔ اَن مےٚ کیُتھ تہِ چایہِ کَپا، اَتے دِمہٕ ہا باغَس کُن نظرہ۔ پَتَے شام واتہِ۔ وۄتھ کر جلدی۔ ژےٚ کیٛاہ بیٚیہِ اوٚنُتھ بیٚیہِ طرفہٕ مُصیٖبت تُلِتھ؟ ژٕ چھَکھ نہٕ آسان زانٛہہ غٲر حٲضِر کُنہِ جایہِ۔ وۄتھ نیر أمِس غنیَس سۭتۍ کَچھَس۔ أنۍ وۄنۍ یِمَن گُپنَن کیُتھ کَچھ، مےٚ حظ چھُے پَننُے جیرٕ۔ بہٕ ہَے ژھٕنَتھ وۄنۍ جیرَس منٛز تھوٚد تُلِتھ تہٕ کَڑَے ژھۄٹھ۔ مَے آسَن ییٚتٮ۪ن بہٕ ناکہٕ باغَس پٮ۪ٹھ ٹٮ۪نشَن تُلِتھ۔ نیر، نیر أمِس غنیَس پَتہٕ پَتہٕ۔ ژےٚ کیٛاہ گژھی؟ ژےٚ راتٕچ چھَکھ، ژےٚ چھےٚ تھٲومٕژ أمۍ سٕے بٔڑِ بٔڑِ نظر۔ ژےٚ راتٕچ چھَکھ، ژےٚ جوان خۄدایَس حوالہٕ، ژےٚ کامہِ بَلایا آسٮ۪کھ کَران، ژےٚ کُنہِ زَن آسٮ۪کھ یِمَن گُپنَن کَچھ اَنان۔ اَدٕ ژےٚ چھےٚ تھٲومٕژ مے نظر۔ دۄدَس پوشی نہٕ کٕہٕنۍ کھٮ۪نَس، بیٚیہِ پونٛسہٕ رَٹنَس۔ أتی چھَکھ دَپان، واے، زومُت دۄد کھٮ۪مہٕ ہا، زومُت دۄد۔ بیٚیہِ چھَکھ تِتھ پٲٹھۍ دۄد آسان کھٮ۪وان۔ دَپہِ اِنسان، بَس، سورُے چھَکھ پانَے کَران، آسمانَے چھُ یِوان دۄد۔ نیر، گٔے آز أمِس غنیَس سۭتۍ أنۍ وٕ کَچھ۔ نیر جلدی پَہمَتھ، ریڈٕ ہَے تُلزِ سۭتۍ، تٔتھۍ پٮ۪ٹھَے وٲلزِ۔ ہَتٕے مٔمی، ژےٚ چھی آسان پَنُن ٹٮ۪نشَن تہٕ رَٹان چھَکھ بٔلۍ مےٚ۔ مےٚ کیٛاہ کوٚر مےٚ؟ بٔے چھَس کٲم کَران، زَن چھَس بہٕ بِہِتھ آسان۔ ییٚلہِ نہٕ پنٛنِس گَرَس منٛز آسہٕ، تیٚلہِ کَتہِ آسہٕ؟ تُہۍ چھِو وَنان مےٚ پنٛنِسٕے گَرَس منٛز، تُہۍ چھِو نہٕ کُنہِ جایہِ آسان غٲر حٲضِر۔ ہَتٕے مٔمی، پنٛنِسٕے گَرَس منٛز چھَس توتہِ آسان، توتہِ چھَس نہٕ باقیَن زَنانَن ہِنٛدۍ پٲٹھۍ نٮ۪بَر نیران، توتہِ چھَس نہٕ چَکرَن گژھان باقیَن زَنانَن ہِنٛدۍ پٲٹھۍ، تیٚلہِ چھُنہٕ مےٚ یَتھ گَرَس منٛز روزنُے۔ تُہۍ چھِو مےٚ دَپان، نیٖرِو وۄنۍ مٲلِس پَتہٕ پَتہٕ کَچھ اَننہِ۔ تۄہے پانَس چھو پَتہٕے، بہٕ چھَس نہٕ گۄڈَے ہٮ۪کان تَتھ دَنہٕ کاڈَس کھٔسِتھٕے۔ ساروٕے کھۄتہٕ اوس سہل، مےٚ چھُ تھوٚومُت اَکُے ڈاکٹرَن رٮ۪سٹ۔ تۄہے پانَس چھو پَتہٕے، تُہۍ کیٛازِ چھِو نہٕ پَتہٕ یورُک سَمجھان؟ اِنسان سُنٛد گوٚژھ سَمجھُن۔ اگر بہٕ پانہٕ ٹھیٖک آسہٕ ہا، بہٕ گژھٕ ہا پانَے تہٕ اَنہٕ ہا، ٹٮ۪نشَن اوس نہٕ کینٛہہ۔ اَہنہِ، یَنہٕ ژےٚ ڈاکٹرَن تھوٚوُے رٮ۪سٹ، تَنہٕ تورُتھ نہٕ ژےٚ سٕژنہِ پان، سٕژنہِ تہِ چھَکھ نہٕ ژٕ تَنہٕ پانہٕ تاران۔ نَے ؤریَے گوٚو ژےٚ ڈاکٹرَن رٮ۪سٹ تھوٚومُت، وٕنہِ چھُیا ژےٚ یہِ رٮ۪سٹ؟ ہاے میٛانہِ خۄداے، کیٛاہ بَنِوٕ تۄہہِ، کیٛاہ بَنِوٕ تۄہہِ أزچٮ۪ن نۄشَن؟ ؤری گوٚوُے ژےٚ، یَنہٕ ژےٚ ڈاکٹرَن دوٚپُے رٮ۪سٹ کٔرۍزِ۔ اَہَنۍ، ژَے خۄدایَس حوالہٕ آز بُربَتَن ہِنٛدۍ چھَکھ، ژَے بُربَتنہِ ہِنٛدۍ پٲٹھۍ چھَکھ نَژان آز۔ ژےٚ کیٛاہ ٹٮ۪نشَن چھُے، ژےٚ کیٛاہ پَروایا چھُے؟ وۄنۍ باسیووُے کٲم پیٚیہِ، وۄنۍ گوٚو ڈاکٹرَن رٮ۪سٹ۔ سُہ ڈاکٹر گوٚژھ مےٚ لَگُن، تَلہٕ پَتہٕ شَلَکھ نِم تٔمِس بیٚنہِ ہٕنٛز دَگ پیٚیہِ تٔنِم کٔرِتھ، تَلہٕ پَتہٕ شَلَکھ، یَس دِمَس ساوُنٛڈ شَل دٲرِتھٕے، 50 پھٕٹ گوٚژھ آسمان کھَسُن۔ تِژھ ساوُنٛڈ شَل دِمَس دٲرِتھ، ییٚمۍ ژےٚ یہِ رٮ۪سٹ تھوٚوُے۔ اَہَنۍ، ؤری گوٚوُے ژےٚ وَنان، مےٚ چھُ رٮ۪سٹ تہٕ مےٚ چھُ رٮ۪سٹ۔